السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، بوٗزِو قربٲنی متعلق کیٛاہ چھُ حضرت مولانا مفتی مظفر حسین قاسمی صٲب فرماوان۔ پانہٕ تہِ بوٗزِو، دوستن تامَتھ تہِ واتنٲیِو۔ وۄنۍ چھِ وارٕ کارٕ یِنہٕ واجہِ اَسہِ قۄربٲنی۔ کیٛاہ چھِ یِنہٕ واجہِ؟ قۄربٲنی چھِ وٲجِب تَس اِنسانَس یَس زَن نِصابَس یوت مال آسہِ۔ نِصابُک نفر مثلاً وَنوم پانَے۔ یَس نہٕ وٲجِب چھِ کینٛہہ، تَس، یَس نہٕ نِصاب چھِنہٕ کینٛہہ، تَس چھِنہٕ وٲجِب۔ اور أکِس گَرَس منٛز ییٖتیٛاہ نفر چھِ، ییٖتیٛاہ نفر چھِ، یِمن یِمن نِصاب چھِ، تیٖتیٛاہن چھِ قۄربٲنی وٲجِب۔ یاد تھٲیِو۔ لیکن اکھ نفر کرِ اکھ قۄربٲنی۔ گرس منٛز چھِ پانٛژھ نفر زینان، تِم چھِ صاحبِ نِصاب، یِم کرن کٔژ قۄربٲنی؟ یہِ گوٚو صرف حدوٗدِ شریعت۔ مِزاجِ شریعت چھُنہٕ یہِ۔ تۄہہِ کوٚروٕ وۄنۍ اِرادٕ، أسۍ کیٛاہ بناوو؟ مِزاج۔ میون رحمتُک پیغمبر صلی اللہ علیہ وسلم، ییٚلہِ تِمن حج فرض گوٚو، گۄڈٕنِکۍ ؤری ہیٚکۍ نہٕ تِم حجس سوٗزِتھ، پانہٕ ہیٚکہِ حجس گٔژھِتھ کینٛہہ۔ گۄڈٕنِکۍ ؤری ہیٚکۍ نہٕ تِم حجس پانہٕ گٔژھِتھ۔ تِم ؤری سوٗزُکھ سیدنا ابا بکر صدیق رضی اللہ تعالیٰ۔ ییٚلہِ ابا بکر صدیق درٛاے حجس، میٲنہِ رحمتٕکۍ پیغمبر سوٗزۍ ابو بکرس سۭتۍ 100 ژھاوجہِ۔ یِم کٔرۍ زِ میانہِ طرفہٕ ژٕ قۄربان۔ میانہِ طرفہٕ؟ کِہِنٛدِ طرفہٕ؟ پیغمبرٕنِس طرفہٕ۔ یہِ گوٚو مِزاجِ شریعت۔ کیٛاہ گوٚو؟ اور نَیہِ ؤری ییٚلہِ نبی پاک صلی اللہ علیہ وسلم پانہٕ تشریٖف نیوٗ حجس خٲطرٕ، اور یِہوٚے قۄربٲنی ہُنٛد دۄہ ییٚلہِ ذی الحجہ آو، 10 ذی الحجہ، میٲنۍ پیغمبر کٔرۍ 100 اوٗنٹ قۄربان۔ کٔژ؟ اور پننہِ دستہِ پاک کٔرِتھ 60 اوٗنٹ، 63 اوٗنٹ قۄربان۔ کٔژ؟ یہِ کیٛاہ گوٚو؟ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ مِزاجا کِنہٕ حدوٗد؟ ییٚتہِ چھِ آز ہۄتھ پٮ۪ٹھ تہِ بحث، أکِس گرس منٛز چھا اکھ کَرٕنۍ کِنہٕ پانٛژھ کَرنہِ؟ یہِ کٔژ کَرنہِ مۄکلہِ؟ یہِ گٔے حدوٗدن بحث۔ أسۍ کَتھ پٮ۪ٹھ چھِ بحث کران؟ اَسہِ چھِ کَتھ پٮ۪ٹھ کھڑا کَرُن حظ؟ حضوٗرن کٔژ کٔرۍ؟ 100 اوٗنٹ، 100 ژھاوجہِ۔ تو گٔژھتو تُہۍ، تۄہہِ کوٚروٕ ٲدۍ اِنشاءاللہ۔ وۄنۍ کٔرۍتو دورٕ پانہٕ اِنشاءاللہ، وۄنۍ کٔژ کٔژ کٔرِو؟ کٔژ کٔژ کٔرِو؟ ہے، مِزاج چھُنہ بناوُن؟ مِزاج چھُ بناوُن۔ تو یَس رۄبن ییٖژاہ وُسعت دِژمٕژ چھِ، سُہ کٔرِن غور، أکسٕے پٮ۪ٹھ چھُنہٕ وۄنۍ۔ بہٕ چھُس روزان أکسٕے پٮ۪ٹھ روزان اکتفا، أکسٕے۔ وۄنۍ کرو بحث أسۍ، اکھ گرٕ کریا اکھ کِنہٕ اکھ فرد کرِ اکھ؟ تُہۍ ؤنِو أکِس فردس کٔژ چھِ کرٕنۍ؟ تُہۍ مہٕ روٗزِو حدوٗدن پٮ۪ٹھ کینٛہہ، اَسہِ چھُ کوٚت پکناوُن؟ ارے، اعتکاف واتہِ أکۍ سُنٛد تہِ نہ، لیکن کٔژ بنے أسۍ؟ الم ترا پٮ۪ٹھ تہِ اوس قرآن نکھٕ، لیکن کوٚت کھول اَسہِ قرآن؟ اَسہِ پوٚر 10 دۄہن پٮ۪ٹھ، 3 دۄہن پٮ۪ٹھ کھول اَسہِ کلام پاک۔ اس لیے یتھ تہِ چھِ محنت کرِ، علماء روزن بیان کران، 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 ییٖتِس کالس یہِ ذہن نشین گژھِ۔ أتی پرو أسۍ مِزاج شریعت۔ ہر انسان کرِ پننہِ حیثیت مطٲبق زیادٕ کھۄتہٕ زیادٕ قربٲنی۔ ارے، قربٲنی چھِ کیٛاہ تام چیٖز، کیٛاہ تام چھِ قربٲنی، توے کٔر پیغمبرن عیٖد بڑٕ قربٲنی۔ اور بہٕ چھُسو ونان، اتھ یِنو تۄہہِ فلاسفر۔ کیٛاہ یِنو؟ فلاسفر چھِ آز۔ فلاسفر ییٚلہِ فلسفہٕ پران، تِم کران تیوٗت بوٚڑ فلسفہٕ۔ اتھ چھُ بہٕ زیوٗٹھ تقریٖباً، یہِ چھُ ٹایم کمٕے بانس تہٕ فلسفی ؤنِو زِ واہ۔ أسۍ ٲسۍ ونان أکِس گرس منٛز اکھ، یہِ چھُ ونان أکِس نفرس 100۔ موج تاونس۔ مُنڈٕ کوٚت گژھان، یتیٖم کوٚت گژھان، غریٖب کوٚت گژھان، کورِ چھِ اتھٕ مٲنٛزِ دٲرِتھ، یِمن کیٛاہ کرو؟ موج تاونس۔ یاد تھٲو یہِ فلاسفر یُس زن چھُ نہ کرِ یہِ قربٲنی، نہ کرِ یتیٖمن مدد، نہ کرِ مُنڈن مدد، صرف کرِ فلسفہٕ۔ اور قربٲنی کرن وول کرِ انشاءاللہ قربٲنی تہِ اور کرِ یتیٖمن مدد۔ انشاءاللہ۔ مہ گٔژھِو فلاسفر، اَسہِ چھُ مِزاج۔ اگر تُہۍ یہِ کتھ ٲسِو مِزاج بناوُن، اَسہِ چھُنہٕ ہۄتھ پٮ۪ٹھ روزُن، اَسہِ کتھ پٮ۪ٹھ چھُ پکُن؟ مِزاج بناوو، اتھ پٮ۪ٹھ کرو أسۍ محنت اور انشاءاللہ محنت ہیٚکہِ۔